شام تہٕ ایران واتن۔ الٰہی پروردگارا، تِہنٛز یہِ زیارت کر قبوٗل، سۭتۍ ہٮ۪تھ تھاوتکھ تِم در صحت و سلامت۔ الٰہی پروردگارا، یہِ دُنیا چھُ ظُلمہٕ ستمہٕ سۭتۍ بھرنہٕ آمُت، پنُن حٲکمِ عٲدِل کرُن۔ عزیزانِ گرامی، قبل اس کہ بہٕ پننِس موضوعس پٮ۪ٹھ تۄہہِ برونٛہہ کنٮ۪تھ کینٛہہ کلمات پیش کرٕ، اوترٕ اوسُس بہٕ بوٗنگلِس منٛز، تتہِ اوسُس بہٕ مجلس پران۔ تتھ منٛز مجلسس منٛز أکِس اثناہس پٮ۪ٹھ وٲژ شاعرِ دیٖنس پٮ۪ٹھ کتھ۔ شاعرِ دیٖنٕچ کتھ برونٛہہ پکناوان پکناوان وٲژ عزادٲری پٮ۪ٹھ۔ یُتھُے عزادٲری پٮ۪ٹھ وٲژ کتھ، تۄہہِ چھو پتہ آز کل چھُ پٮ۪وان ہر کانٛہہ چیٖز ڈایسیکٹ کٔرِتھ، تٔمِس چھُنہ دَپان کہِ آپریشن کٔرِتھ پٮ۪وان وَنُن۔ تَتہِ ووٚن مےٚ، یہِ چھُ مےٚ ہمیشہِ ووٚنمُت تہٕ بیٚیہِ ہمیشہِ روزٕ وَنان۔ مےٚ ووٚن تَتہِ حاضریٖنَن، مےٚ دوٚپمَکھ، یِم زَن مراجع چھِ آسان، یِہٕنٛز أسۍ تقلید چھِ کران، ییٚمِس ییٚمِس أسۍ مرجع سٕنٛز تقلید چھِ کران، یِم زَن تٔمۍ سٕنٛدۍ حُکم آسن، اَسہِ چھِ تِمن حُکمن ہٕنٛز۔ تٔتھۍ منٛز ووت پتہٕ سوال زنجیٖر زنی تہٕ خوٗن ریزی تہٕ وغیرہس پٮ۪ٹھ۔ مےٚ ووٚن بیٚیہِ دۄہراو، مےٚ ووٚن خامنہ ای صٲب، یُس زن خامنہ ای صٲب چھُ مرجع تقلید، تِمو چھُ فرمومُت کہِ یہِ چھُ حرام۔ تتھ چھِ تِمو کینٛہہ وجوہات ؤنۍمٕتۍ، بہٕ گژھٕ نہٕ تِمن وجوہاتن پٮ۪ٹھ کینٛہہ، نہ چھُ مےٚ وٕنکیٚنس ٹایم تہٕ بہٕ گژھٕ تتھ عمیٖقس منٛز۔ تِمو چھُ ووٚنمُت حرام، حرام، تہٕ تٔمۍ سٕنٛدٮ۪ن مُقلدن۔ یہِ دۄیہِ دۄہ یِم زن خامنہ ای صٲبٕنۍ مُقلد چھِ، تِمن چھُ خامنہ ای صٲب فرماوان، یہِ ہسا چھُ حرام۔ مرجع چھِ واریاہ، مرجع چھِ دُنیاہس منٛز۔ اگر أسۍ وٕنکیٚنس بڑٮ۪ن مرجعن ہُنٛد شُمار چھِ کران، تِمن منٛز چھُ آیت اللہ عظمیٰ، یُس زن پھل عالم چھُ، امام سیستانی۔ تمہِ پتہٕ چھِ آغائے فیاض، جناب خامنہ ای صٲب گٔے ٲسٕے، باقی یِمن ہُنٛد جناب آیت اللہ وحید خراسانی، یِمن ہُنٛد اَسہِ ناو چھُ، چھِ وٕنہِ واریاہ، مگر بہٕ چھُس یِمن دۄن ژۄن ہُنٛد ناو دِوان، تِکیازِ کہِ یِمن ہٕنٛدۍ چھِ پوٗرٕ دُنیاہَس منٛز واریاہ زیادٕ مُقلدیٖن۔ خامنہ ای صٲبن، یہِ بوٗزِو وارٕ پٲٹھۍ، ہا، یہِ بوٗزِو پوٗرٕ پٲٹھۍ بوٗزِو۔ تِکیازِ کہِ اگر بہٕ ممبرس پٮ۪ٹھ یِمہٕ، ییٚتہِ بہٕ شالہٕ کتھٕ ونہٕ، تُہۍ تہِ ؤتھِو، تُہۍ تہِ نیٖرِو، مصٲیِب زٕ ژور ونہٕ، تُہۍ تہِ ؤتھِو، تُہۍ نیٖرِو۔ مگر کینٛہہ چیٖز چھِ، یِمن پٮ۪ٹھ گژھِ تۄہہِ دِقت کرٕنۍ۔ یِم گژھن تِتھ کٔنۍ لیکھٕنۍ، یِتھ کٔنۍ تُہنٛدٮ۪ن دِلن منٛز چھُنہ ییٚتٮ۪تھ لیکھِتھ یا حسین، یِتھے کٔنۍ گژھن یِم چیٖز تھاوٕنۍ دِلس۔ امام خامنہ ای ونان، میانٮ۪ن مُقلدیٖنن پٮ۪ٹھ چھُ حرام۔ ٹھیٖک چھا؟ باقی مجتہد سکوت کران۔ ییٚمہِ ساتہٕ اَسہِ باقی مجتہدن کُن رجوع کوٚر، یِتھ کٔنۍ بہٕ چھُس مُقلد آغائے سید سیستانی۔ الحمدللہ، تُہنٛدِ دعا کہِ برکت، یُس زن تۄہہِ مےٚ عزت بخشو، تمہِ عزت بخشنہٕ کہِ وجہ سۭتۍ چھُس بہٕ تتہِ شُمار یِوان کرنہٕ کہِ یہِ تہِ ہسا چھُ ممبرس۔ امہِ ممبر کہِ وجہ سۭتۍ چھُ گاہے گاہے ییٚمہِ ساتہٕ بہٕ عراق چھُس گژھان، مےٚ چھُ شرف میلان پننِس مرجع تقلیدس سمکھنس۔ مےٚ ییٚمہِ ساتہٕ تِمن ووٚن، مےٚ دوٚپمَس، آ سانہِ وٕنکیٚنَس چھُ یِتھ کٔنٮ۪تھ گوٚمُت، تہٕ تُہُنٛد حُکُم کیٛاہ چھُ؟ دوٚپُن، آغائے انصاری، مےٚ چھُ اَتھ پٮ۪ٹھ سکوٗت تھٲومٕژ۔ مےٚ دوٚپمَس، سکوٗت چھِو تُہۍ وَنان، تہٕ اَتھ منٛز ما ہٮ۪کَن زٕ معنی گٔژھِتھ؟ دوٚپُن، نہ۔ دوٚپُن، یُس زَن پٔتِم حُکُم چھُ، یُس زَن اَمیُک استحبابُک حُکُم چھُ، مےٚ چھُ سُے قٲیِم تھوٚومُت۔ مےٚ دوٚپمَس، أسۍ چھِ فتنہٕ باز، بہٕ وَنو صاف، بہٕ تہِ چھُس فتنہٕ باز۔ مےٚ ووٚنمَس، سیوٚد، فتنہٕ۔ اَسہِ چھُ گۄڈٕنٮ۪تھ فِتنہٕ، پَتہٕ چھِ أسۍ زانان، بہٕ وَنو صاف۔ اگر ییٚتٮ۪تھ کانٛہہ وَنہِ، نہ حظ، أسۍ حظ چھِ کیٛاہ تام، مےٚ ووٚنمَس، تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ آزٕ میٛانہِ وَنان؟ کیٛاہ ووٚنمَس؟ مےٚ اوس آزٕ میٛانہِ، تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ باضٲبطہٕ پٲٹھۍ پوژھ وٲلِتھ وَنان؟ دوٚپُن، مےٚ چھُ احترام آغائے خامنہ ای صٲبُن، بیٚیہِ چھُ یہِ اَکہِ مُلکَس رہبر۔ صلوات پٔرِو، یہِ بوٗزِو۔ تۄہہِ چھُو نہٕ باریٖکی تران فِکرِ، نہ تریو تۄہہِ فِکرِ۔ دوٚپُن، مےٚ چھُ احترامن، احترامن چھُس بہٕ سکوٗت کٔرِتھ، بہٕ چھُس نہٕ اَتھ کینٛہہ وَنان۔ مےٚ یُس زَن حُکُم چھُ، سُہ چھُ استحباب، سُہ چھُ، تُہۍ ہیٚکِو وٲرِتھ، مگر کَتھ چھُس نہٕ بہٕ اَوَے کَران، تِکیٛازِ کہِ آغائے خامنہ ای چھُ أکِس مُسلمان اِسلٲمی مُلکَس چلاوان، بہٕ چھُس نہٕ یَژھان پانہٕ ؤنۍ گژھِ کَتھ۔ چھِ حظ ٹھیٖک؟ وۄنۍ ووٚنمو مےٚ تۄہہِ، أسۍ کیٛازِ چھِ فِتنہٕ؟ اگر أسۍ آسو نا، اگر اَسہِ اللہ تعالیٰ ہن کینٛہہ تیوٗتاہ چھُ آسان دیُتمُت، اَسہِ چھُ آسان وٕنہِ کرٛہُن قمیٖض لوگمُت، وٕنہِ چھُ آسان اَسہِ دستارے لوگمُت، أسۍ چھِ تمام فتوا دِوان۔ وۄنۍ چھُ پتہٕ گژھان مُشکِل۔ اوترٕ آسیو تۄہہِ بوٗزمُت، بہٕ کیٛازِ چھُس تۄہہِ یہِ وَنان؟ تِکیٛازِ کہِ بہٕ چھُس وٕنکیٚنَس یُس زَن مےٚ سرنامہ کلام وَنو، سُہ وَنو مےٚ کیٛاہ؟ لقد كان لكم في رسول الله أسوة حسنة، کہِ رسول اوس مےٚ تۄہہِ خٲطرٕ اکھ نموٗنہٕ بنٲیِتھ روٗدمُت۔ چوٗنٛکہِ یہِ کتھ چھَم کرٕنۍ، مےٚ چھِ پتہ اتھ پٮ۪ٹھ وۄتھن سوال، اگر مولوی صٲبن یہِ عنوان تہِ بنوو، مگر صلوات کٔرِو۔ اللهم صل على محمد وآل محمد.